یُتھُے بہٕ کھَسان چھَس تہٕ بہٕ چھَس کُٹھِس پَردٕ ڈالان چھَس بہٕ ڈالان بہٕ چھَس دَپان أمِس اَدا وۄتھ یہِ ژیرَے گوٚو بِسترَس منٛز چھَس بہٕ وَنان اَدا وۄتھ ژیرَے گوٚو اَتھ چھَس بہٕ دَپان یہِ نہٕ بِسترَس منٛز چھَنہٕ کِہیٖنۍ مےٚ دِژ سُہ تہِ کَنہِ نظر بہٕ چھَس دَپان أمۍ کیٛاہ پَلو تھٲیمٕتۍ اَلمٕتۍ أمِس سُہ چھُ مےٚ اَلمارِ کُن بُتھ گوٚمُت دوٚپُن وٕچھتے أمۍ شوکت نہمن ووٚن مےٚ ژےٚ چھی خٲراتَس پٮ۪ٹھ نوکری دِژمٕژ زَن ٲسٕس أمِس گَرِچ نوکری أمۍ ووٚن مےٚ تِژھٕے کَتھ مول ووٚتھُس دوٚپنَس مےٚ دِژ ژٕ ٹھیٖک گژھنہٕ تہٕ کیٛاہ چھِ دَپان یہِ بہٕ گژھٕ أمِس آفِس والٕنۍ تَتہِ کھکھرِ بہٕ دَپَس ژےٚ کِتھ کٔنۍ چھُتھ میٛانہِ کورِ یُتھ لفظ ووٚنمُت یہِ چھُ أمۍ رٮ۪تھ برونٛٹھ ووٚنمُت اَسہِ یہِ لفظ مےٚ کُس چھُ مےٚ کُس چھُ خاندار سُہ چھُ پٮ۪تھ بِسترَس منٛز مےٚ کُس چھُ پُلیٖس کوٚر ہر أکۍ کو ہمیں یہِ بول رہے اِنصاف مِلنا چاہیے